اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. نحمده ونصلي على رسوله الكريم، أما بعد. غافل سمجھتے ہیں موت کو اختتامِ زندگی، ہے یہ شامِ زندگی، صبحِ دوامِ زندگی۔ چونکہ ییٚتہِ چھُنہٕ وعظ تبلیغ کرنُک وقت کینٛہہ، البتہ کٔشیٖرِ منٛز چھُ اکھ مزاج آمُت وٕچھنہٕ۔ یوٚتَتھ تام اِنسان محنتَس منٛز چھُ آسان، دیٖن چہِ کامہِ منٛز چھُ آسان، توٚتَتھ تام چھَس نہٕ زِندٕ اِنسان قدٕر کران۔ مرنہٕ پتہٕ چھِ سٲری وَنان، أسۍ ترٛاووس کفن۔ مےٚ چھُ معلوٗم، ییٚمۍ تہِ دیٖنٕچ کٲم وٕنیُک تام ذِمہٕ ہیٚژ، ییٚلہِ تہِ کُلِس مٮ۪وٕ چھُ لگان، گٮ۪ل چھِ لگان تٔتھی۔ یہِ چھُ اکھ مِشن گوٚمُت شروٗع از آدم علیہ السلام۔ اور امِچ ٲخری کڑی چھِ محمد۔ تِمو چھُ فرمومُت حجۃ الوداع کِس موقعس پٮ۪ٹھ، نبوت گٔے ختم، کارِ نبوت روزِ قیامت کِس صبحس تام جٲری۔ یہِ چھُنہٕ جشن کینٛہہ، یہِ چھُ مِشن۔ لا الہ الا اللہ محمد رسول اللہ چھُ مِشن۔ یُس یُس اتھ مِشنس سۭتۍ جُڑیو، تٔمِس کوٚر اللہ تعالیٰ ہن صالحیٖنن ہُنٛد موت عطا۔ أسۍ چھِ وٕنکیٚنس رشک کران۔ اوٚتتھ تام ٲسۍ واریاہ لُکھ یتھ مجلس منٛز تہِ، یِم أمِس صاحبس سۭتۍ حسد ٲسۍ کران۔ وٕنکیٚنس چھِ أسۍ رشک کران، أمِس کوٚر اللہ تعالیٰ ہن شہادتُک درجہٕ عطا۔ پروردگار کٔرِن اَسہِ تہِ صالحیٖنن تہٕ شہیٖدن ہُنٛد موت عطا۔ أمِس ٲس ندامت، أمۍ اوس یورَے گژھان، یعنی ڈٮ۪کہٕ مٕژرٲوِتھ، اگر اورٕ لیٚکھ تہِ ژارِ ہٮ۪س کانٛہہ۔ اَمہِ سۭتۍ اوس تعلق زیادٕ، کیٛازِ أمِس ٲس اکھ نسبت دعوت تبلیغس سۭتۍ، بیٛاکھ نسبت ٲس أمۍ، أمۍ کوٚر مدرسہٕ اکھ قٲیِم ہوٚتہِ حض کُلہِ گام۔ تَتِکۍ حالات تہِ چھِ مےٚ پَے، ییٚتِکۍ حالات تہِ چھِ مےٚ پَے۔ بہرحال، اللہ تعالیٰ ہن اوس یہِ یوٗڑمُت، نیک اوس، رُت اوس۔ تہٕ اکھ کتھ کرٕ بہٕ عرض، یِم چھِ روٗدۍمٕتۍ خطابتس سۭتۍ تہِ منسلک، یِم چھِ روٗدۍمٕتۍ امامتس سۭتۍ تہِ منسلک، یِم چھِ روٗدۍمٕتۍ یتھ دعوتٕچ عظیٖم کامہِ سۭتۍ تا عیٖدم۔ أسۍ چھِ اکھ دعا پران وُنۍ یتھ منٛز حض جنازس منٛز، اللهم من أحييته منا فأحيه على، یوٚتتھ تام بہٕ زِندٕ روزٕ، پروردگار، مےٚ تھٲوزِ اسلامس پٮ۪ٹھ دٲیِم تہٕ ومن توفيته منا، پتہٕ ییٚلہِ مےٚ واپس نِکھ، مےٚ نیٖزِ، مےٚ کٔرزِ خاتمہ بِل۔ وَن حض رشک کرو نا أمۍ سٕنٛدِس موتس پٮ۪ٹھ۔ اکھ چھُ ماہِ رمضان، ماہِ رمضان رحمتٕکۍ ایام چلان، نماز چھِ پٔرمٕژ، کھۄفتن چھِ نمازِ ہٕنٛز چھِ تیٲری، پگاہ یی محشرٕکۍ میدان، اکھ قبرِ منٛز ییٚلہِ ترٛاونہٕ یی نمازِ ہٕنٛز، بیٚیہِ قبرِ منٛز ترٛاونہٕ، نکیر منکر۔